بُتھِ یی نہٕ۔ مگر میون نبی دپان، اے علی، آز چھُے میانہِ جایہِ شۄنٛگُن۔ قربان، قربان۔ آز چھُے۔ حضرت علی دپہِ، میانہِ نبی، سورُے گوٚو پوٚزُے، مگر یِم تلوار وسن مےٚ، یِم نیزٕ وسن مےٚ، یِم لورِ وسن مےٚ، ییٚلہِ یِم ژےٚ ژھانڈان چھی، یِم چھی ژےٚ آمٕتۍ حملہٕ کرنہِ، مگر اتہِ لبن نہٕ یِم ژےٚ کینٛہہ۔ اتہِ وٕچھن یِم شاہِ ولایت، یِمن کوتاہ غصہٕ آسہِ، یِم دِن سٲری چوب مےٚ۔ دوٚپنس، اے نبی، ییٚلہِ چٲنۍ مرضی چھِ، بہٕ شۄنٛگہٕ چٲنِس بسترس۔ مگر فرمووُس میٲنۍ نبیَن، اے علی، ژےٚ چھے پتہ شۄنٛگُن کیٛازِ چھُے میٲنِس بسترس پٮ۪ٹھ؟ دوٚپنس، یِمنٕے ہٕنٛدۍ امانت چھِ مےٚ حوالہٕ، یِم امانت چھِ یِمن پگاہ بٲگراوٕنۍ ژےٚ۔ یِم امانت چھِ پگاہ یِمن بٲگراوٕنۍ۔ حضور حضرت علی چھُ ونان، یا رسول اللہ، بُتھِ کیٛازِ دِکھ مےٚ؟ حملہٕ چھُے گژھن وول، بُتھِ دِکھ مےٚ؟ نہ، نہ، نہ۔ أسۍ چھِ پران، مگر یِم ٲسۍ کران۔ کیٛاہ چھِ پران أسۍ؟ قربان لگنے پایہِ نازن میٲنۍ جوانی۔ ؤنِو، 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 قربان۔ نازن میٲنۍ امہِ مایہِ چانہِ راتہٕ چھُس نالہٕ دِوٲنی۔ امہِ مایہِ چانہِ راتہٕ چھُس۔ ؤنِو وۄنۍ، کُفارن یۄس کٲم کرٕنۍ ٲس، سۄ کٔرا تِمو؟ کرٕنۍ کیٛاہ ٲس؟ حضوٗرس اوس حملہٕ، پنٕنۍ تیٲری کٔرا تِمو برابر؟ مگر اللہ تعالیٰ ہن اوس وعدٕ دیُتمُت، میانہِ نبی، ژےٚ ہیٚکہِ نہٕ کٲفِر مٲرِتھ۔ یِم ہیٚکن نہٕ مٲرِتھ۔ یِہِنٛز مجال چھَنہٕ کہِ ژےٚ ہیٚکہِ نہٕ یِم معاذ اللہ قتل کٔرِتھ۔ باقی حضوٗرن تھوٚو ہمیشہِ پان اَمہِ خٲطرٕ بِہِتھ۔ بہرحال، شاہ ولایت دپان، بہٕ شۄنٛگُس، مگر یۄس نِندرٕے چھَنہٕ مےٚ زانٛہہ آمٕژ۔ یُتھ آرام چھُنہٕ مےٚ زانٛہہ آمُت۔ یُتھ اطمینانٕے چھُنہٕ مےٚ زانٛہہ میلیومُت۔ نیٚبٕرۍ کیٛاہ چھُ؟ اَمہِ دۄہ گژھِ وۄنۍ نِندرٕے۔ اَمہِ دۄہ گوٚژھ نہٕ حظ راتَس اِنسان ژھٹہٕ ژھٹہٕ کَرُن۔ وٕنۍ یِن اَندَر، وٕنۍ مارن شوٹَس۔ وٕنۍ چھَنہٕ پَیی کیٛاہ گژھِ، مگر علی رضی اللہ عنہ دَپان، عمرِ چھَنہٕ مےٚ زانٛہہ یِژھ نِندرٕے آمٕژ یِژھ مےٚ آز آیہِ۔ سبحان اللہ، سبحان اللہ۔ بلکہِ ہر رٲژ ییٚلہِ بہٕ شۄنٛگان اوسُس، بہٕ اوسُس دَپان، مےٚ چھِ زندگی ہٕنٛز ٲخری راتھ۔ مگر أزچہِ رٲژ، ییٚمہِ رٲژ بہٕ نبیَن سووُس، آز دوٚپ مےٚ، آز چھُنہٕ مےٚ مَرُن کینٛہہ۔ سبحان اللہ، سبحان اللہ۔ آز چھُنہٕ مےٚ، آز چھُ لُکھ صُبحن علمِ غٲبی رسوٗلَس پٮ۪ٹھ لڑایہِ۔ بیٚیہِ حظ مُسلمان صٲب، مُسلمان پنٛنِس پانَس وَنان۔ لڑایہِ ہُنٛد موضوع چھُ بنومُت نبیَس چھا علمِ غٲب کِنہٕ نہٕ؟ أتھۍ چھِ لڑٲے مُسلمان۔ اَکہِ چھُ دَپان اَکھ چھُ، یِہوٚے چھِ کٲم لٔجمٕژ وۄنۍ مولوی۔ تو یا؟ لیکن صحابہ کی سنو۔ حضرت علی دپان، أزچہِ رٲژ روٗد مےٚ پوٗرٕ یقیٖن، آز چھُنہٕ مےٚ مَرُن کینٛہہ۔ دوٚپُس، علی، وجہ کیٛاہ؟ دلیٖل کیٛاہ؟ دوٚپنکھ، حضوٗرن دوٚپ نہٕ صرف ژےٚ چھُے شۄنٛگُن۔ دوٚپُن، علی، ژےٚ چھُے پگاہ یِہِنٛدۍ یِم مےٚ نِش یِم امانت، یِم چھِ یِمن بٲگراوٕنۍ۔ مےٚ دوٚپ، حضوٗرن دوٚپ، یِم امانت بٲگرٲوزِ، فلٲنِس فلٲنِس دیٖزِ۔ اَمیُک مطلب گوٚو، یوٚتام نہٕ بہٕ یِم توٚت واتناو، تب تک مجھے مرنا نہیں ہے۔ مےٚ دوٚپ، میرے مصطفیٰ نے بولا، ژےٚ چھِ یِم امانت بٲگراوٕنۍ، یوٚتامَتھ نہٕ بہٕ امانت بٲگراو، تب تک علی مرنے والا نہیں ہے۔ یا رسول اللہ۔ اللہ، اللہ، میانیو عزیزو، بہٕ اوسُس عرض کران، بہرحال، علیہ الصلوۃ والسلامن ہٕنٛز ییٚلہِ ژورن چیٖزن ہٕنٛز قربٲنی وٕچھو، جنگِ اُحد پٲیِو یاد، دندانہِ مبارک گٔے شہیٖد رسوٗلِ کریٖمس۔ کۄس جاے چھَنہٕ سۄ ییٚتہِ نہٕ نبی کریٖم پانہٕ برونٛہہ برونٛہہ درٛایہِ؟ سۄ چھِ الگ کتھ کہِ رۄبن دوٚپُس، ژےٚ ہیٚکہِ نَے نہٕ یِم لُکھ مٲرِتھ۔ مگر وۄنۍ اوس جان، جان، جان تھاوان۔ اسلام چھُ ژھانڈان قربٲنی، چاہے یہِ مٲلی قربٲنی چھا، جٲنی قربٲنی چھا، وقتٕچ قربٲنی چھا، وطنٕچ قربٲنی چھا، اولادن ہٕنٛز قربٲنی چھا۔ اسلام چھُ پھٲلیومُت ہمیشہِ کمو سۭتۍ؟ اسلامٕچ سربلندی چھِ ہمیشہِ جدوجہد سۭتۍ، محنتہٕ سۭتۍ، قربٲنیو سۭتۍ۔ قتل حسین، اسلام۔ میانیو عزیزو بزرگو، ییٚلہِ وۄنۍ نبی پاکن ہٕنٛز زندگی سٲری وٕچھو، ؤنِو مےٚ دِیِو جواب، جٲنی قربٲنی دِژکھا؟ ؤنِو، جٲنی قربٲنی گٔیے، زُو تھوٚوُن ہمیشہِ پیش۔ دِیِو جواب، ؤنِو، وطنٕچ قربٲنی دِژنا؟ ؤنِو، اولادن ہٕنٛز قربٲنی دِژنا کربلہٕ کِس میدانس منٛز؟ بیٚیہِ نام قربٲنی کینٛہہ۔ کٲنٛسہِ چھُ نیٚچوٗ قربان گژھان پتہٕ، گۄڈٕ چھُ سُہ شہیٖد گژھان، گۄڈٕ چھُ سُہ وفات کران۔ ادٕ چھُ مٲلِس ماجہِ لگان پتہ، مےٚ گُزریو نیٚچوٗ، مگر میون حسین، نبی سُنٛد لۄکٹہِ جگر، اَکہِ اَندٕ زٮ۪وان نیٚچوٗ، دوٚیمہِ طرفہٕ جبریٖل یِوان، اے نبی، ییٚمِس بچس تھلہِ تل چھُکھ وٕچھان، چٲنی اُمت کرِ ییٚمِس بے دردی سان قتل تہٕ شہیٖد۔ دُنیہکٮ۪ن مالٮ۪ن چھِ بچہِ مران، ادٕ چھکھ پتہ لگان بچہِ موٗد، مگر میٲنِس نبیَس زایہِ اولاد، پنٕنۍ فرزند، کورِ ہٕنٛدۍ فرزند، یِمن دوٚپُن، نہ، یِم چھِ میٲنی اولاد۔ یِم زایہِ اَکہِ اَندٕ، وُنہِ ٲسۍ دۄدٕے چٮ۪وان تہٕ یِہنٛدِ وفاتٕچ خبر آیہِ گۄڈَے دِنہٕ۔ میٲنۍ نبیَن ما موٚنگ زانٛہہ دُعا، خدایا، یِم گٔژھۍ نہٕ مرٕنۍ کینٛہہ، یِم گٔژھۍ بچٕنۍ۔ نہ، نہ، بلکہِ رسول کریمن کٔر یِمن تربیت اَمے غرضہٕ خٲطرٕ کہ ان کو کربلا میں جا کے اسلام کی حفاظت کے لیے اپنی جان قربان کرنی ہے۔ ییٚلہِ وطنِ عزیز وٕچھِو تہٕ میٲنۍ رسول کریمن ترٛوو وطنِ عزیز۔ دۄشوٕنی چیٖزن ہٕنٛز قربٲنی دِژا رسول کریمن۔ امہِ پتہٕ ییٚلہِ وۄنۍ یِہنٛدٮ۪ن صحابن ہُنٛد مطالعہ کٔرِو، ایک ایک صحابی کو دیکھو، مال تہِ قربان، جان تہِ قربان، اولاد تہِ قربان اور وطن تہِ۔ صحابو کٔر نا ہجرت؟ ؤنِو، صحابو دِتۍ نا پنٕنۍ زُو؟ صحابو دِتۍ نا پنٕنۍ اولاد؟ صحابو کوٚر نا پنُن مال خرٕچ؟ کیازِ؟ پروردگار عالمین دپان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" توٚتام وٲتِو نہٕ تُہۍ منزلن، مقصدن، نیکین کینٛہہ، یوٚتامتھ نہٕ تُہۍ پنٕنۍ پسندیدٕ چیٖز کٔرِو خرٕچ خداے سٕنٛدِ۔ توٚتام وٲتِو نہٕ تُہۍ منزلن، حتى تنفقوا، یوٚتام نہٕ خرچٲیِو، مما تحبون، تہِ یہِ تۄہہِ پسند چھُ۔ شاباش۔ تہِ یہِ تۄہہِ پسند چھُ۔ اتھ پسند پٮ۪ٹھ گژھِ تۄہہِ آسٕنۍ ساروی کھۄتہٕ زیادٕ پسند پننِس خداے سٕنٛز پسند۔ حقیقی مومن چھُ تٔمسٕے ونان یُس پننٮ۪ن سارنٕے پسندن پٮ۪ٹھ کٔمۍ سٕنٛز پسند اعلیٰ تھایہِ۔ بس، یہِ چھُ مین پیغام۔ یِہوٚے چھُ أزکِس ذی الحج، تَوَے بڑِ ؤنِو سٲری، یِہوٚے چھُ اسلٲمی ؤری کہِ ٲخری رٮ۪تُک تہِ پیغام، یِہوٚے چھُ اسلٲمی ؤری کہِ گۄڈٕنِکہِ۔ اے شاباش۔ اگر أسۍ وۄنۍ 10 ذی الحجہ وٕچھو، قربٲنی۔ ہاں؟ ؤنِو سٲری۔ اگر أسۍ 18 ذی الحجہ وٕچھو، حضرت عثمان غنی، 18 ذی الحجہ یُس راتھ گُزریو دۄہ، کٔمۍ دِژمٕژ جانٕچ قربٲنی؟ ؤنِو، پٔکِو برونٛہہ، 10 ذی الحجہ، ییٚلہِ ابراہیم یاد کٔرِون، واذکر فی الکتاب ابراہیم، رب العالمین دپان، ابراہیم کٔرِون یاد۔ یاد کیازِ کٔرِہُن؟ تٔمۍ سٕنٛز تِم قربٲنی کٔرِو یاد، تٔمۍ سُنٛد سُہ بارگاہ یزدی منٛز پرٛٮ۪تھ کانٛہہ چیٖز قربان کرُن تھٲیِو یاد۔ حضرت عثمان سٕنٛز قربٲنی تھٲیِو یاد۔ 18 ذی الحجہ پٔکِو برونٛہہ، ٲخری ذی الحجہ پٲیِو یاد، فاروق اعظم سٕنٛز قربٲنی پیٚیِو یاد۔ ذی الحجس اندر چھِ اسہِ، اگر أسۍ اصل پٲٹھۍ غور کرو، شیٚیمہِ ذی الحجہ پٮ۪ٹھے۔ شیٚیمہِ ذی الحجہ گوٚو شاہ ہمدان سُنٛد عُرس۔ بڑِ ؤنِو۔ شیٚیمہِ ذی الحجہ گوٚو ییٚمۍ وطنٕچ قربٲنی دِژ دیٖنہٕ خٲطرٕ، اسلام چہِ سربلندی خٲطرٕ، ییٚمۍ مالٕچ قربٲنی دِژ، یُس ایران پٮ۪ٹھ ووت، ہمدان پٮ۪ٹھ ووت، چانہِ کٔشیٖرِ اسلامٕچ دعوت، دیٖنٕچ دعوت، وطنِ عزیز ترٛوو نا۔ مٲلی قربٲنی دِژ نا، زُوٕچ قربٲنی دِژ نا۔ ییٚلہِ پیٖر پنچال پہاڑی پٮ۪ٹھ اوس پکان، شاہ ہمدان کٔشیٖرِ اوس یِوان، 700 سادات کرام ٲسۍ سۭتۍ۔ اتہِ پیٚیہِ أکِس مُریٖدس نظر شاہ ہمدان سٕنٛدٮ۪ن پاین کُن، یِم وٕچھن زخمی گٔمٕتۍ۔ کیٛاہ گٔمٕتۍ؟ یِمن وسان خوٗن۔ مُریٖد گوٚو بڑٕ مغموم۔ دوٚپُن، حضرت، تۄہہِ وٕچھِو، تۄہہِ کوٗتاہ تکلیٖف ووت۔ شاہ ہمدانن فرموو، سدا مُریٖد، میانٮ۪ن کھورن ہُنٛد یہِ خوٗن چھُ یتھ یِوان، میٲنِس جدِ امجد نبی پاکن ہٕنٛدِ جنگِ اُحدُک دندانہِ مبارک شہیٖد گژھُن چھُے نا اتھِ یِوان کینٛہہ۔ اے میانیو عزیزو، میانیو بزرگو، شیٚیمہِ ذی الحجہ بٲیُن اوس یاد۔ نہ سٲری دِیِو مےٚ واپس۔ شیٚیمہِ ذی الحجہ چھِنہٕ أسۍ کران یاد کُس؟ مگر بے ادبی معاف، صرف یاد پاونُک چھُنہٕ میون مطلب عُرس مناوُن۔ یتھ أسۍ وۄرثہٕ مناوان چھِ، وۄرثہٕ منوو تہٕ گوٚو۔ زنٮ۪ن مردن ہُنٛد خلط ملط غٲر شرعی کامہِ کرِ، حیا نہٕ کُنے، تقویٰ نہٕ کُنے، نماز نہٕ کُنے، عُرس تہِ مناوان، پردٕ نہٕ کُنے، عبادت نہٕ کُنے۔ یہِ چھُنہٕ میون مُراد یاد کرُن کینٛہہ۔ میانہِ وننُک معنی چھُ مُراد یہِ، شاہ ہمدانن ترٛووا رۄبہٕ سٕنٛدِ رضا خٲطرٕ پنُن وطنِ عزیز کِنہٕ کِہیٖنۍ نہٕ؟ کٲشرٮ۪و دِژ سا رۄپیہِ؟ بڑِ ؤنِو۔ ییٚتہِ کُس دِیَس رۄپیہِ؟ ییٚتہِ ٲسۍ کٲفرٕے ہوت۔ رۄپیہِ کُس دِیہِ ہا؟ ہدیہِ کُس دِیہِ ہا؟ ییٚتہِ کُس نیرِ ہا مالہٕ ترٛاونہِ بٕتھِ شاہ ہمدانس؟ یہِ اوس کُفرستان۔ تیٚلہِ دپ پنُن مال خرچٲوِتھ دعوت دین ہٮ۪تھ، مٲلی تہِ قربٲنی، وطنٕچ تہِ قربٲنی، جٲنی تہِ قربٲنی، اولاد ہٮ۪تھ کٔشیٖرِ حٲضِر۔ کُس؟ کمہِ خٲطرٕ؟ اسلام چہِ سربلندی خٲطرٕ، دین چہِ دعوت خٲطرٕ، بندگانِ خداے رلاوٕنۍ کٔمِس سۭتۍ؟ مےٚ ووٚن اوے، ییٚتہِ کُس دِیہِ رۄپیہِ، ییٚتہِ کُس دِیہِ انعام، ییٚتہِ کُس دِیہِ تحفہٕ، ییٚتہِ کُس ترٛایہِ مالہٕ نٲلۍ، ییٚتہِ کُس چھکہِ پوش، ییٚتہِ اوس کُفرستانٕے ہر طرفہٕ۔ میٲنۍ نبیَن فرمووُس ایران ہمدان چہِ مسجد منٛز، فرمونس، او میرے بیٹے علی، ییٚتہِ کیٛاہ چھُکھ کران ہمدانس اندر؟ تجھے کشمیر جانا پڑے گا، لوگوں کو دین میں، اسلام میں داخل کرنا ہے۔ فاقہٕ دی دی، محنت کٔرۍ کٔرۍ، مشقت کٔرۍ کٔرۍ، دینی دعوت دِژ شاہ ہمدانن، أسۍ جُڑٲیِن پروردگار عالمینس سۭتۍ۔ اوے دوٚپُم، شیٚیِم ییٚلہِ یاد کٔرِو، حضرت شاہ ہمدان پیٚیِوٕ یاد، أمۍ کۄس قربٲنی دِژ، أمۍ کٕم چیٖز کٔرۍ خداے سٕنٛدِ وتہِ منٛز خرٕچ، زُو تہِ خرٕچ، اولاد تہِ خرٕچ، مال تہِ خرٕچ، تہٕ وطنِ عزیز تہِ۔ پٔکِو برونٛہہ، ییٚلہِ 10 ذی الحجہ یاد کٔرِو میانیو عزیزو، دٔہمہِ ذی الحجہ چھُ رب اورَے ونان قرآنس منٛز کٔرِہُن حضرت، واذکر فی الکتاب ابراہیم، یاد کٔرِہُن کتابہِ منٛز ابراہیم۔ یہِ چھُ اورَے ونان پروردگار، ابراہیم کٔرِہُن یاد۔ ابراہیم کیازِ کٔرِہُن یاد؟ دِیِو جواب، تٔمۍ چھا زُوٕچ قربٲنی دِژمٕژ؟ نارس آو نہٕ حظ ترٛاونہٕ۔ کُس؟ دٔہمہِ ذی الحجہ چھَنہٕ ناٹے یوت کھیٚنہِ کینٛہہ۔ یہِ اَسہِ مقصد تھوٚمُت چھُ یاد دٔہمہِ ذی الحجہ، اَمہِ کِس فلسفس پٮ۪ٹھ چھُ غور کرُن۔ اصل مقصد چھُ یِہوٚے۔ رب چھُ دپان، مےٚ چھُنہٕ قۄربان جانورن ہُنٛد ماز تہٕ خوٗن واتان کینٛہہ۔ تقویٰ۔ اصل چھُنہٕ اَسہِ کیٛاہ گوٚو حٲصِل۔ 10مہِ ذی الحجہ اگر ابراہیم اَسہِ یاد کوٚر، یہِ کوٚر اَسہِ صرف جانور ذبح کرنہٕ تہٕ ناد کھٮ۪نہٕ سۭتی یوت یاد۔ کِنہٕ اَسہِ تہِ توٚر فِکرِ خۄداے سٕنٛز رضا کتھ چھُ ناو؟ کِنہٕ اَسہِ تہِ توٚر فِکرِ پنُن پان، پنُن جان، پنُن مال، پنُن وطن خۄداے سٕنٛزِ مرضی برونٛہہ کنہِ قۄربان کرنٕچ تعلیٖم یۄس خلیل اللہ دِژ، کیٛاہ اَسہِ تہِ